فأصبحت كالصريم، صريم چھِ ونان رٲژ۔ یعنی یُس یہِ آسمان پٮ۪ٹھ نار اوس آمُت، أمۍ اوس مکمل طور پر یِہُنٛد یہِ کھیت، یِہُنٛد یہِ باغ بھسم کوٚرمُت۔ اتہِ اوس نہٕ سرسبز و شادٲبی ہُنٛد کانٛہہ نام و نشان تہِ، بالکل ختم سورُے۔ معلوم سپدیو کہ انسانس پزِ نہٕ پننِس مالس پٮ۪ٹھ فخر کرُن کینٛہہ، اور امہِ مال منٛز یِم مستحقین چھِ، تِمن تام پزِ پانہٕ یہِ مال واتناوُن ضروٗری اور لٲزمن۔ حضرت رسول اللہ صلی اللہ علیہ وسلم، مسلمٕچ روایت چھِ، اکھ شخص اوس، تٔمۍ بوٗز آواز۔ کیٛاہ آواز بوٗزُن؟ اَبرٕ منٛز بوٗزُن آواز کہ فلاں نفرٕ سُنٛد باغ چھُ سیراب کرُن۔ تسُنٛد ناو تہِ آو وننہٕ۔ یہِ شخص فرماوان، ییٚمہِ ساتہٕ یِم اوٚبُر کھوٚت اور یہِ اوٚبُر، ییٚمہِ ساتہٕ یہِ بٲرِش پیٚیہِ، یہِ پیٚیہِ أکِس پتھریلی زٔمیٖنَس کُنَتھ۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ پتھریلی زٔمیٖنَس کُن پیٚیہِ، یہِ آب چھُ پکان، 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 پکان۔ یہِ فرماوان، بہٕ تہِ ہسا چھُس اَتھ آبَس پٔتۍ پٔتۍ پکان، مےٚ ہسا وُچھ اکھ باغبان ٹۄنٛگُر ہٮ۪تھ اور کۄدٲج ہٮ۪تھ، یہِ چھُ آب کِس انتظارس منٛز۔ أمِس پرٛژھُن ناو، ژےٚ کیٛاہ ناو چھُے؟ یہِ أمۍ اَبرٕ منٛز آواز ٲس بوٗزمٕژ، سُے ناو، تَمی ناوٕچ نِشاندہی کٔر أمۍ باغہٕ وٲلۍ۔ دوٚپُس، اوہو، آز وُچھ مےٚ عجیٖب ماجرٕ۔ اللہ تعالیٰ ہن ترٛوو آسمان پٮ۪ٹھ روٗد اور ترٛووُن بالَس کُنَتھ، تاکہِ چٲنِس زٔمیٖنَس گژھِ نۄقصان گژھُن کینٛہہ۔ پَتہٕ آو آب چہِ شکلہِ منٛز چٲنِس زٔمیٖنَس کُن۔ یہِ کیٛاہ وجہ چھُ؟ دوٚپنَس، دوستا، بہٕ چھُس پننِس زٔمیٖن کِس پیداوارَس ترٛےٚ حصہٕ کران۔ کٔژ چھُس کران؟ ترٛےٚ حصہٕ کران۔ نمبر 1، پیداوار چھُس بہٕ مسکیٖنن تہٕ محتاجن منٛز خرٕچ کران۔ نمبر 2 چھُس پننِس اہل و عیالس پٮ۪ٹھ خرٕچ کران۔ اور نمبر 3، بقیہ ماندہ یُس رقم بچیمٕژ چھِ آسان، سُہ چھُس بہٕ واپس باغس لاگان دوا پوشی خٲطرٕ، آب پوشی خٲطرٕ۔ اس لیے میون باغ چھُ ہمیشہ محفوظ۔